پروردگار مگر اسہِ کٲشرٮ۪ن یی نہٕ عقل کینٛہہ. تلہٕ حظ یہِ ویٖڈیو وٕچھتو گۄڈنٮ۪تھ, پَتہٕ چھُس بہٕ تِمن بایَن تہٕ بیٚنٮ۪ن کران رِکویسٹ, یِم حظ کینٛہہ دۄہ برونٛٹھ ٲسۍ مےٚ وَنان ژٕ چھُکھ پاگل, ژٕ چھُکھ گژھان ہر کُنہِ ایریاہَس کیٚنٛہہ ڈِسایڈ کران, تلہٕ حظ یہِ وٕچھتو گۄڈنٮ۪تھ, تلہٕ حظ یہِ بدن شیہلٲے تو پَنُن, وٕچھو گۄڈنٮ۪تھ یہِ کِلِپ, پَتہٕ کرو أسۍ کَتھ. So guys, now that you're back, you watch this clip. I do not know which area is this. Police inke piche pad rahi hai, inko ghar matlab ghar mein chain nahi, man chal raat ka kar tond chha is sarni kashmir ma wan ne specific kun areas ke is kuch selfish bani mein. Likewise yele main delhi mein last time ilbo osus matlab bus paran the usme janab tad is look mask ka waska laga ke physical distancing laga ke within 8 rat navra delhi wat marna sar tim ch look ta ch مطلب تُہۍ ہیٚکِو نہٕ ایٚکٕسپیکٹ کٔرِتھ. تِمن باین بیٚنٮ۪ن پرٛژھو یِم دِلہِ منٛز سٹوٗڈنٛٹ چھِ, میڈِکل سٹوٗڈنٛٹ یا جاب چھِ کران, أسۍ کوٗتاہ کٲشِر گژھو بےٚ گٲرتس کُن, اَسہِ چھُنہٕ گٲر تام روٗدمُت کیٚنٛہہ, مطلب اَسہِ چھُ فضوٗل چیٖزن کُن گٲرت, مطلب کٲشُر قومس مےٚ چھُنہٕ تران فِکری, مطلب واے آر وی بِکمِنٛگ اِلاجِکل. یہِ أسۍ چھِ گِنٛدنہٕ ہنا زٲنمٕژ, أسۍ پٕلژٕ وٲلۍ چھِ پتہٕ دوان تُہۍ بیٖتو أنٛدرٕ کَنۍ, مطلب ڈاکٹر چھِ بکان آسان خر سٕنٛدۍ پٲٹھۍ, ہے تَلہٕ حظ أنٛدرٕ کَنۍ بیٖتو, کووِڈ حظ گژھِ, ییٚتہِ نہ حظ چھُ رِسورسٕے, ییٚتہِ نہ حظ چھُنہٕ ہُہ, ییٚتہِ نہ حظ چھُنہٕ یِم, مگر أسۍ چھِنہٕ باز یِوان کیٚنٛہہ. وۄنۍ ؤنۍتو مےٚ باے تہٕ بیٚنہِ, یِم کَم لُکھ چھِ, یِم کَمہِ کَمہِ ایریاہٕکۍ لُکھ چھِ, یِمن کَرو أسۍ زارٕ پار کہِ تَلہٕ حظ تُہۍ بیٖتو أنٛدرٕ کَنۍ. مطلب وٕنکیٚس یہِ چھا اَسہِ کیک اَنُن, پیسٹری اَنٕنۍ, پیٹی اَنٕنۍ, زَن چھُنہٕ اَسہِ پوٗرٕ زندگی منٛز کھیوٚن تہِ کیٚنٛہہ, وٕنکیٚس یہِ چھا اَسہِ اَنُن, اگر وۄنۍ اَنُن تہِ چھُ, مطلب لاجِکلی مطلب یہِ ویٖڈیو کیاہ چھُ, یہِ چھُ سِمپٕل اکھ, یہِ سوشَل میٖڈیاہَس پٮ۪ٹھ یہِ ویٖڈیو وٕنکیٚس وایرَل, بِکاز دِس اِز سَمتھِنٛگ اِلاجِکَل, مطلب اَتھ چھُنہٕ کانٛہہ جوابٕے, اَتٮ۪ن کُس گامُک شَہرُک بوے دی کانٛہہ جواب, یہِ چھِ بیوقوٗفی. أسۍ چھِ درٛامٕتۍ مَزاقہ کَرنہِ, أسۍ چھِ کیٛاہ تانۍ, ہے ماسٕک چھِ اَڑٮ۪ن, ییٚتٮ۪ن اَڑٮ۪ن چھِ, ییٚتٮ۪ن اَڑٮ۪ن چھُیی نہٕ, یِمَے درٛامٕتۍ چھِ أسۍ یِمَے زَن پنٛنٮ۪ن یِمَن تِمَن, مطلب مےٚ باسان اَسہِ چھُ عقلہِ کُلُک, اَسہِ چھُ ماسٕک, اَسہِ چھُ لاگُن ٲسَس, اَسہِ چھُ مَغزَن ماسٕک لوگمُت. خۄداے رٔچھِن, خۄداے رٔچھِن, خۄدا رٔچھِن, اگر یِہوٚے حال روٗد نہٕ حظ, أسۍ نہٕ حظ بَچو نہٕ کیٚنٛہہ, اَسہِ نہ حظ آسہِ نہٕ, مطلب مطلب ہِندُستانَس منٛز چھِ باقٕے سٹیٹ چھِ, تِمَن ما آسہِ چانٕس بَچنَس, اَسہِ نہٕ بَچنَس چانٕس کیٚنٛہہ. اَسہِ چھُ ترٛوومُت سورُے, خۄدا صٲب تہِ وَنان پنٛنہِ عقلہِ ہیٚیِو کٲم, مگر اَسہِ چھُ ترٛوومُت سورُے, اَسہِ چھُنہٕ بیسِکلی کانٛہہ سِوِک سٮ۪نسٕے, أسۍ کیٛاہ بَچاوو کٔشیٖر, یہِ چھُ لاجِکلی, مطلب مےٚ چھُنہٕ تَران فِکرِ بہٕ وَنہٕ کیٛاہ وۄنۍ, مطلب بہٕ چھُس مےٚ شرمِنٛدہ ہوں یار, مجھے سَمجھ مےٚ نہٕ یاتا. ماہِ رمضانَس منٛز چھِ اَسہِ لٔگمٕتۍ پرٛینٛک تہٕ روسٹ وٕچھنہِ, اَکھ نَفرا چھُ, وَنہٕ ہَم نہٕ بہٕ تٔمۍ سُنٛد ناو کیٚنٛہہ, سُہ چھُ بُزرگَن سۭتۍ کَران پرٛینٛک, پَتہٕ سُہ سِکرِپٹِڈ چھا نہ چھا, یہِ چھِ حظ غلط, تہٕ تَمام کٔشیٖر چھِ ہیٖرو سُپَر مین آف کَشمیٖر. اَکھ گٔے تِم یِم کَران چھِ یِم پرٛینٛک وینٛک سُپَر مین, بیٚیہِ گٔے یِتھی نَفر, یِم چھِ سُہ یِمَن یِمَن پُلیٖس پَتہٕ دَیہِ, ڈاکٹر پَتہٕ دَیہِ, یُس ایجوکیشنَلِسٹ آسہِ, یُس کانٛہہ سٕپیسِفِک یِم سوسایٹی سٔرٕو آسہِ کٔرمٕژ, تِم اگر یِمَن بار بار تہِ پَرَن نہ, یِم یِن نہٕ باز کیٚنٛہہ, مطلب بیٚیہِ چھُنہٕ تَران فِکری یہِ کیٛاہ چھُ, یہِ چھُ ناقابلہِ برداش چھُ یہِ کہِ, مطلب دِس اِز اِلاجِکَل یار, ہم کشمیٖری کب سُدرنگے, مطلب مجھے لگتا ہے مطلب دُنیہُک کانٛہہ تہِ قوم سُدرِ, مگر کٲشُر قوم یی نہٕ پنٛنہِ کٔشیٖرِ بکار کیٚنٛہہ. وٕنکیٚس چھِ اَسہِ پَنُن پان تھاوُن محفوٗظ, یِمن ژَتجِہَن دۄہَن چھُ ژھۄپہٕ کَرُن, أنٛدرٕ کَنۍ چھُ بِہُن, کوٗشِش چھِ کَرٕنۍ, بَٹ وۄنۍ چھُنہٕ, مطلب ییٚتہِ چھِ واریاہ ایسوسیشنٕز پُلوامَس منٛز, سرینگرَس منٛز, یِم فُڈ ڈِلِؤری چھِ پیکٮ۪ٹٕس کَرناوان, کھٮ۪ن چٮ۪ن چھِ سَپلاے کَران, مطلب تیُتھ تہِ کہرا چھُنہٕ کیٚنٛہہ وٕنہِ کیٚنٛہہ, اَسے زِندگی چھِ گُزٲرمٕژ لاکڈاونَن منٛز, ہرتالَن منٛز, وٕنکیٚس کیٛاہ پرٛابلِم چھِ اَسہِ أنٛدرٕ کَنۍ بِہِن. یِم اَتہِ یِم پٕلژٕوٲلۍ بٲے, یِم تہِ پنٛنہِ بٲے چھِ, یا ڈاکٹر چھُ, سُہ تہِ پَنُن سُہ کُس وۄپَر چھُ, یا کانٛہہ کُنہِ تہِ اٮ۪تھارٹی پٮ۪ٹھ تِم تہِ پنٛنہِ چھِ, مےٚ چھُنہٕ تَران فِکرِ, مطلب یہِ کیٛاہ دٔلیٖلا چھِ. مےٚ آو گۄڈنٮ۪تھ بیٚیہِ کٔر بیٚیہِ کَلاس نہ ترٛوو مےٚ پنٛنِس پانَس پٮ۪ٹھ کیٚنٛہہ, ہے مطلب کِسی نے اِس کو اٮ۪ڈِٹ کٔرِتھ بیک گرٛاوُنٛڈ کَران أرجُن کا, مطلب مےٚ باسان أسۍ چھِ سٲری کَران أرجُنٕے, أسۍ چھِ یِمَے ڈرٛامٕے وٕچھان, أسۍ چھِ خیالَن منٛزٕے, اَسہِ چھُ باسان کووِڈ چھُ جوک. اللہ تعالیٰ رٔچھِن اَسہِ, اللہ تعالیٰ رٔچھِن, اگر نہٕ اَسہِ وٕنکٮ۪س کَنٹرول کٔر نہ, گَرٕ گَرٕ گٔلی گٔلی آسان لاش پٮ۪تھ, پَتہٕ چھِنہٕ ییٚتہِ چھِنہٕ اَسہِ تِم, مطلب پَتہٕ چھِنہٕ اَسہِ تِم پرٛایویٹایزیشَن, تِم ہَسپَتال کیٚنٛہہ, اَسہِ چھِنہٕ وٮ۪نٹِلیٹَر کَنسَنٹرٛیٹٲرٕس کیٚنٛہہ. وۄنۍ کٔرِکھ اوترٕ پٮ۪ٹھ ایڈمِنِسٹرٛیشَن چھِ کَران واریاہ اِفٲٹٕس, یا لُکھ چھِ یِم تہِ ڈِوِجنَل کٔمِشنَر چھِ, یا باقٕے کانٛہہ تہِ اِنسان, موموٗلی اِنسان تہِ چھُ اِفٲٹ لَڑاوان کہِ سوسایٹی گژھِ ہا سیف روزٕنۍ, بَٹ یہِ چھُنہٕ مےٚ تَران فِکرِ.
أسۍ ہٮ۪کو نا نارمَل بَتہٕ مُنٛڈ گَرَس منٛز وٕنۍکٮ۪س کھٮ۪تھ کینٛہہ؟ ضٔروٗری کَتہِ چھِ بٲگِر، ضٔروٗری کَتہِ چھِ گرٛوسری اَنٕنۍ، ضٔروٗری کَتہِ چھُس دورُن مٔنڈِیو کِنۍ، گٔلیو کِنۍ، کھہو کِنۍ دورُن، ییٚتہِ ژھٹرَس چھَکُن تہٕ چھَکُن کَتھ پٮ۪ٹھ چھُ مےٚ چھُنہٕ تَران پِکرِ، پَتہٕ چھٔکۍتو ٹوریو ٹوریو کوٗت چھُ بایو چھَکُن، بَٹ واے آر وی ڈوٗیِنٛگ اِٹ ناو؟ یہِ چھِ خجالت، یہِ چھُنہٕ تَران فِکرِ اَسہِ کیٛاہ گوٚو، سانہِ حق کیٛاہ گوٚو، کٲشُر کیٛاہ گوٚو، چھِ اَسہِ چھا مطلب مغز مٔنڈیمٕتۍ گوٚمُت کیٛاہ چھُ اَسہِ؟ أسۍ ہے دُنیاہَس واز چھِ پرٛژھان، کِرٹِسِزم چھِ کَران، بَٹ پانہٕ کوٚر اَسہِ عمل اَسہِ کٲشُر، پَتہٕ سُہ گامُک یا شہرُک چھُ، مطلب یہِ ویٖڈیو کَتیُک چھُ مےٚ تَرُن نہٕ سَمجھ یہِ کیٚنٛہہ، بَٹ اَکھ چیٖز چھُ مطلب ڈایوِ نہٕ یِمَن باقٕے ایڈمِنِسٹرٛیشَن پَتہٕ پُلیٖس پَتہٕ أنٛدرٕ کَنۍ بیٚیہِ تو وۄنۍ تہِ آسان، مطلب کُس کَرِ برداشت وَنہِ حظ اَہن حظ أتھۍ منٛز گژھِ کانٛہہ اِنفٮ۪کٹ، زوال اَنہِ پنٛنِس مٲلِس ماجہِ، کورِ، بَچَن، فیملی مٮ۪مبرَن یہِ زوال، کیٛازِ چھِنہٕ أسۍ أنٛدرٕ کَنۍ بیٚہوان؟ دِس اِز گیٹِنٛگ رِڈِکیوٗلَس، مےٚ چھُنہٕ تَران فِکرِ وۄنۍ، بہٕ چھُس بَکان آسان ییٚتٮ۪ن، مطلب دِس اِز اِلاجِکَل، مطلب استغفر اللہ استغفر، خۄداے بوٗزِن کہِ سٲری روٗزِن شانت شوٗبہِ سان، بَٹ آی ڈونٛٹ تھِنٛک اِف دِس وِل بی کَنٹِنیوٗڈ لایک فار دَ نیکٕسٹ 10-15 ڈیز، عیٖد کہِ ہم باز تو آنے والے نہیں ہے، یہِ چھِ اَسہِ پَیی، بَٹ ہم تب باز آیے جب گَرٕ گَرٕ گلی گلی کووِڈ کہِ وجہ سے لاشے پڑی ہوں گے، پَتہٕ کَرو أسۍ بٕلیم اہنگر صٲبَس، پَتہٕ کَرو أسۍ بٕلیم نویٖد نظیٖر صٲبَس، پَتہٕ کَرو أسۍ بٕلیم تمام ڈِوِجنَل کٔمِشنَرَن، بیٚیہِ تِمَن یِم وٕنکٮ۪س ڈَنڈٕ ہٮ۪تھ آسہِ، پَتہٕ چھِ تُہۍ بِتو أنٛدرٕ کَنۍ، بٕلیم کَرُن چھُ اَسہِ کٲشرِس واریاہ ایٖزی، بَٹ اگر أسۍ پنٛنِس پانَس دِمو سامان کہِ اَسہِ تام کیٛاہ چھُ، اَسہِ تام چھُ یِتھَے کٔنۍ ژَلُن مَزاقا کَرُن، مطلب یہِ تو شرم، یہِ تو شرم ہے، بہٕ چھُس پَنٕنٮ۪ن بیٚنٮ۪ن کَران زارٕ پار، وۄنۍ چھِنہٕ مےٚ پَتہٕ صُبحن گژھِ ہا عیٖد نہ گژھِ ہا، وۄنۍ اگر عرفہٕ چھُ پَگاہ مہربٲنی کٔرِتھ أنٛدرٕ کَنۍ بیٚہتو، وۄنۍ چھُ اگر ژۄچہِ وورُے چھُ، اگر نارمَل ژوٚٹٕے چھُ گَرَس منٛز، تٔتھۍ پٮ۪ٹھ کٔڑۍ تو یِم زٕ دۄہ، أسۍ چھِنہٕ اَتھ لایقٕے چھِنہٕ أسۍ، ییٚتہِ چھِ مسجِد الاقصیٰ کی بات اگر کَرے، مطلب کِتنے مُصیٖبتو مےٚ وہ قوم ہے، کِتنا مُصیٖبت ہر کِسی ہر ہر مُس مطلب دے ڈِفاین دا اِنٹِگرِٹی اِن کور ویلیوٗز آف مُسلِمشِپ، مطلب وہ کِتنا سفر کر رہے ہیں، کوئی بھی مطلب تِم کوٗتاہ، تِہُنٛد تردُد چھُ گژھان اِنسانَس، مگر أسۍ کٲشِر چھِ، أسۍ چھِنہٕ باز یِوان، أسۍ چھِ یِمَے بدلی، وی آر جَسٹ اِن اَ ڈِفرَنٛٹ ڈِلِما، أسۍ چھِ مطلب خوابَس منٛز، اَسہِ چھُنہٕ کانٛہہ احساسٕے، مطلب یہِ گوٚو اَکھ ویٖڈیو کوٚر مےٚ پٕلے، بہٕ چھُس وٕچھان، بہٕ گوس پاگل، بہٕ چھُس دَپان خۄدایا رحم رحم، یہِ کُس جہالت جہالیت کانٛہہ نموٗنہ اگر ہٮ۪نو تو ہم سارے اِس مملو اِس حمام مےٚ بَے سبٕے ننٛگے، اللہ تعالیٰ تھٲیِن صحت و سلامت، چلے گایز ٹیک کِیَر، ہیو اَ گُڈ ڈے، ماے آیڈیا واز جسٹ ٹُو ٹیل یوٗ سٹے ہوم سٹے سیف، اب جو کل کا فیصلہ ہوگا لیٹ سی، وۄنۍ اگر پگاہ دۄہ آسہِ ہا کہِ ہوپفُلی گژھِ پگاہ عیٖد، اگر گژھِ تہٕ أنٛدرٕ کَنۍ بیٚہزیو، اگر نہٕ گژھِ توتہِ بیٚہتو أنٛدرٕ کَنۍ، مہربٲنی میٛٲنِس مٲلِس تھٲیتو مِنتھ أنٛدرٕ کَنۍ بیٚہتو، اِٹٕس فار مور بیٹَر، ہے تِم یِم بِچٲرۍ سڑکَن پٮ۪ٹھ سانہِ خٲطرٕ ڈیوٗٹی چھِ کَران، سُہ تہِ چھُ سونُے خوٗن، تِمَن مہ ترٛٲیتو مُصیٖبتَس منٛز ترٛٲیتَکھ تِم تہِ، دِس اِز رِیلی گیٹِنٛگ ؤرٕس ڈے بَے ڈے، یا اللہ، اللہ حافظ.